وبركاته. بسم الله الرحمن الرحيم، وبه نستعين، إنه خير ناصر ومعين. وصلى على محمد وأهل بيته الطيبين الطاهرين وأصحابه المنتجبين. یہِ چھِ جسارت گۄڈٕنیتھ، بہٕ چھُس اکھ لۄکُٹ طٲلبہِ علم، تۄہہِ بُزرگوارن برونٛٹھ کنہِ کلام کرُن۔ البتہ یِتھ کٔنۍ مفتی اعظم صٲبن ییٚتنَس فرموو یہِ قرارداد، أسۍ سٲری چھِ تقریباً تَتھ سۭتۍ۔ تہٕ ییٚتنَس مولانا شوکت صٲبن تہِ ییٚتنَس یہِ ووٚن دردِ دِل، أسۍ چھِ تَتھ تہِ سۭتۍ۔ حقیٖقتاً یہِ گوٚژھ نہٕ گژھُن، یہِ گژھان چھُ۔ بہٕ کَرٕ گۄڈٕنیتھ، ییٚتنَس چھِ آغہٕ صٲب اَسہِ بُزرگ بِہِتھ، مسرور صٲب چھِ، یِمن بُزرگن تہِ کَرٕ بہٕ یہِ کَتھ کہِ اَسہِ علماو منٛزٕ آسہِ نہٕ کانٛہہ تہِ اَتھ سۭتۍ روٗدمُت از اول تا وُنیُک تام۔ یہِ اوترٕ یُس یہِ قٕصہٕ گوٚو، کینٛہہ شرپسند جذبٲتۍ، یِم دۄشوے طرفو چھِ، أسۍ ہٮ۪کو نہٕ ؤنِتھ اَکے طرفہٕ چھِ، دۄشوے طرفو چھِ۔ یِمن چھُ اکھ ماحول میلان، کیازِ اَسہِ چھِ بعضی محفل گژھان، چاہے اہلِ سُنتن منٛز چھِ، چاہے اہلِ تشیعن منٛز چھِ، ییٚتنَس نہٕ حضوٗر علماہن ہُنٛد آسان چھُ کینٛہہ۔ ییٚتنَس تِم افراد چھِ آسان، یِم فقط جذباتن تہٕ تِم خیٲلی تِم چیٖز، یِم تِمن آسان چھِ ذہنس منٛز، تِم مجلس چھِ گژھان، تَتہِ چھِ یہِ گُستٲخی متوقع، ییٚلہِ نہٕ کانٛہہ زیُٹھ اوسُے، ییٚلہِ نہٕ تِمن پتہٕے اوس۔ دوٚیِم چھِ اَسہِ یہِ علماء، چوٗنٛکہِ ییٚتنَس چھِ اکثر علماء، اَسہِ چھُ یہِ تقصیٖر کہِ شاید سانٮ۪ن ممبرن، سانٮ۪ن سٹیجن پٮ۪ٹھ چھَنہٕ سانٮ۪ن جوانن تِتھ کٔنۍ تربیت گژھان، یِتھ کٔنۍ اَسہِ پَزِ۔ شیعن چھُ شاید پننِس ذہنس منٛز یہِ کہِ أسۍ چھِ خبر کم کیٛاہ تام، نہ سُنی چھِنہٕ کِہیٖنۍ، أسۍ نیرو، أسۍ کرو سُنی کترٕ بترٕ۔ سُنین چھِ پننہِ جایہِ کیٛاہ تام کہِ شیعہ چھِنہٕ وُنہِ کِہیٖنۍ تہٕ أسۍ کرو۔ یہِ ذہنیت چھِ علماہن ہٕنٛز کٲم، یۄس یہِ ذہنیت ختم کرٕنۍ چھِ۔ اکابریٖن یِم اَسہِ چھِ، اصحاب کرام رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ، یِم چھِ اثاثہٕ مُسلمانن۔ اَتھ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ، نہ یِم چھِ أکۍ سٕنٛدۍ، یِم چھِ بیٚیہِ سٕنٛدۍ۔ یِمن ہٕنٛز تعظیٖم، یِمن ہُنٛد احترام، یہِ چھُ اَسہِ سارنٕے پٮ۪ٹھ وٲجِب۔ بحیثیت مُسلمان یہِ چھُ تعظیٖم کرٕنۍ۔ اما أسۍ ہٮ۪کو یہِ، یَتھ منٛز کَرٕ بہٕ تھوڑا، اگر اجازت مےٚ تُہۍ دِیِو، یُس اَسہِ ہمسایہِ مُلک چھُ، یُس تَتھ منٛز اَکھ ماحول چھُ، ییٚمۍ سوشل میٖڈیاہَن ژون سُہ ماحول یور۔ بدقسمتی چھِ واریاہ علماء اہل سُنتن منٛز، حالانکہ مےٚ چھُ اَکھ سوال تہِ یِمن مفتی اعظم صٲبس کہِ کٲنٛسہِ عٲلمن کٔر نہٕ یہِ غلطی کینٛہہ تہٕ نہ کَرِ۔ یہِ چھِ کینٛہہ جوان، اللہ تِمن کوٚر بروقت، کٔرٕکھ تِمن پٮ۪ٹھ کاروٲیی، تِم تُلِکھ، پُلیٖسٕکۍ چھِ أسۍ بَڑٕ شُکُر گُزار، یِمو اَتھ پٮ۪ٹھ کٔر۔ تہٕ علماو تہِ کٔر دۄشوے طرفو یِمن مذمت، سُہ اوس حق۔ اما اکھ چیٖز وُچھ مےٚ، یُس مےٚ گِلہٕ پننہِ جایہِ چھُ، تہٕ تَمہِ خٲطرٕ آس بہٕ، نتہٕ چھُس نہٕ بہٕ یَتھ مجلِس لایق۔ کینٛژو لٔڑکو کٔر یہِ، یہِ ہیٚکہِ دۄشوے، یہِ چھُ دۄشوے طرفو گژھان، اَتھ چھُنہٕ، یہِ چھُنہٕ آز، یہِ چھُ پرٛٮ۪تھ ساتہٕ گژھان۔ اما اہلِ سُنتن ہٕنٛدۍ کینٛہہ علماء یِم پننہِ جایہِ واریاہ اکھ ویلیو تھاوان چھِ، تِمو کوٚر پوٗرٕ شیعہ قوم ڈِکلیئر، یہِ ہسا چھُ کٲفِر۔ یہِ آو بالکل فتویٰ دِنہٕ، یِم ہسا چھِ سٲری کٲفِر، یِم ہسا چھِ عبداللہ ابن سبا سٕنٛدۍ پیروکار۔ حتیٰ یِم نہٕ اَتھ منٛز شرپسند چھِ، تِمو لیوٚکھ یہِ تہِ کہِ پارا چنار کرو أسۍ ییٚتہِ۔ یُس مےٚ پننہِ جایہِ گوٚو، مےٚ باسیو یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ کیٛازِ اگر شُریو کٔر کینٛہہ، اَتھ ہٮ۪کن یورٕ اَمے لیولہِ ہٕنٛدۍ نفر ؤتھِتھ یِمن جواب دِن۔ علماء کرن اَتھ پنٕنۍ پٲٹھۍ رہنمٲیی۔ مگر ییٚمہِ ساتہٕ اکھ مُفتی، یِتھ کٔنۍ تُہۍ لیکھان، پٔتمہِ لٹہِ ٲسۍ أسۍ میٖر واعظ صٲب، میٖر واعظ صٲبن فرموو مُفتی اعظم صٲبس کہِ تۄہہِ حظ دِژوٕ ڈگری مُفتیَن ہٕنٛز یِتھَے کٔنۍ۔ یِمو کوٚر اقرار تَتھ، دوٚپُکھ، آ، اَسہِ چھِ دِژمٕژ یِتھَے کٔنۍ ڈگری۔ وۄنۍ ما چھِ اَسہِ پَتہ مُفتی کَم چھِ؟ یِم چھِ کھسان سوشل میٖڈیا، اَتہِ چھُ آسان لیکھِتھ مُفتی، شُکُر کٔرِتھ مُفتی اعظم چھِنہٕ وُنہِ یِم لیکھان، مُفتی چھِ لیکھان۔ پرٛٮ۪تھ جایہِ وُچھ اَسہِ، کالہٕ ووٚن أکۍ، دوٚپُن، اَسہِ پَزِ نہٕ وۄنۍ سُنی تہٕ شیعہ وَنُن کینٛہہ، اَسہِ پَزِ وَنُن مُسلمان تہٕ کٲفِر۔ صُبحن آو سُے جناب، دوٚپُن، لُکنتِ زبان حظ گوٚو کیٛاہ تام گوٚو۔ اَسہِ چھُ یہِ، مٲنِو، تۄہہِ چھو میٛانہِ کھۄتہٕ زیادٕ پَتہ، کٔشیٖر چھِ وٕنکیٚنَس بَڑٕ حساس مرحلَس، یَتھ منٛز چھِ اربہٕ بوٚد رۄپیہِ یِوان خرٕچ کرنہٕ فقط اَکہِ چیٖز خٲطرٕ، شیعہ سُنی گژھِ وَنُن۔ یہِ چھُ تِمن بہتریٖن کارڈ، یہِ چھُ تِمن بہتریٖن، ییٚتہِ گژھِ نار لگہِ، ییٚتہِ گژھِ تھمہِ نہٕ زٕہٕنۍ۔ تَمہِ ساتہٕ پَتہٕ اگر أسۍ قرآن پَرو، حدیث پَرو، نہج البلاغہ پَرو، صحیح بخاری پَرو، اَتہِ چَلہِ نہٕ پَتہٕ کِہیٖنۍ۔ تہٕ تِم افراد تہِ چھِ تیار، یِم اَمہِ خٲطرٕ آمادٕ کرنہٕ آمٕتۍ۔ مگر یِمن علماہن ہُنٛد چھُ اَسہِ سرس پٮ۪ٹھ سایہِ، یِم وٕنیُک تام اَتھ بَڑٕ پَکناوان چھِ تہٕ ٹھیٖک چھُ۔ تہٕ خۄدا رٔچھِن، اگر اَتھ أسۍ یَلہٕ ترٛاوو، تیُتھ کارا گوٚژھ نہٕ گژھُن کہِ پَتہٕ نہ بیٚہہِ مجلس علمٲے کُنہِ جایہِ تہٕ نہ بیٚہن علمٲے کُنہِ جایہِ، نہ روزِ شیعہ، نہ روزِ سُنی، بلکہِ دُشمنی چھِ اِسلامَس تہٕ مُسلمانَن سۭتۍ۔ نہ چھُ تَتہِ شیعہ کانٛہہ، نہ چھُ تَتہِ سُنی کانٛہہ۔ گُجراتَس منٛز ییٚمہِ ساتہٕ ٹرین زٲلۍ، تَتہِ کَم مٲرِکھ؟ تَتہِ وُچھ کُنہِ چھا شیٖعہٕ کِنہٕ چھُ سُنی؟ تَتہِ چھِ مُسلمان۔ کم سے کم یہِ گوٚژھ سانٮ۪ن جُمعہن پٮ۪ٹھ، سانٮ۪ن جماعتن پٮ۪ٹھ یہِ اکھ گوٚژھ، وۄنۍ کۭتہِ لٹہِ چھُ شیعن وۄنۍ ثٲبت کرُن أسۍ چھا مُسلمان کِنہٕ نہ؟ وۄنۍ کۭتیاہ کال کرو أسۍ وۄنۍ وارٕ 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 وارٕ، وۄنۍ کۭتِس کالس لڑو أسۍ یہِ لڑٲے، عبداللہ ابن سبا اوسا کِنہٕ کِہیٖنۍ؟ خوب، یہِ چھُ علماہن پانہٕ ؤنۍ بحث، تَمہِ کیلبرٕکۍ علما بیہن، تِم کرن پانہٕ ؤنۍ، کینٛہہ چیٖز گژھن حل، کینٛہہ چیٖز گژھن نہٕ حل۔ مگر ییٚمہِ ساتہٕ یہِ بازرَس منٛز کَتھ پٮ۪وان چھِ، سوشل میٖڈیا چھُ اَتھَس کٮ۪تھ، تِم چیٖز چھِ پوسٹ یِوان کہِ اِنسانَس چھُ دۄشوٕیو طرفو دِل چھُ دَزان۔ حقیٖقتاً ییٚمۍ بوٗزمُت آسہِ خلیفہ اول رضوان اللہ تعالیٰ علیہ مُتعلق کینٛہہ، سُہ مارِ بیٚیِس، اَدٕ کیٛاہ کَرِ؟ کیٛازِ تٔمِس چھُ اَساسہٕ یِہوٚے، تٔمِس چھُ دیٖن یِہوٚے۔ اگر یورٕ کانٛہہ بوزِ وٕنہِ امام جعفر صادق علیہ السلامس پٮ۪ٹھ، سُہ تہِ وۄتھِ تِتھَے کٔنۍ۔ یہِ چھُ اکھ بہتریٖن طریٖقہٕ۔ اَسہِ پَزِ، پٔتمہِ لٹہِ تہِ کریو مےٚ عرض، ییٚتنَس چھِ اَسہِ رحمت اللہ قاسمی صٲب، خۄدا تھٲیِن یِہُنٛد سایہِ اَسہِ پٮ۪ٹھ بحال۔ یِم علماء اَسہِ کٔرۍ تو یہِ جمعہٕچ کَتھ کٔر یِمو، خۄدا تھٲیِن یِمن صحت و سلامت۔ أسۍ مٲرۍ یِم جمعہ۔ واللہ وَنو سُہ۔ کیٛازِ یُس پرٛٮ۪تھ مسجد منٛز جمعہ گوٚو، پَرِ کُس؟ پَرنایہِ کُس؟ اَتہِ چھِ سٲری ائمہ جمعہ تہٕ والجماعہ۔ پَتہٕ تہِ وَنُن کیٛاہ چھُ، خۄدا رٔچھِن۔ تَتہِ چھُنہٕ آسان وَنُن لایق کِہیٖنۍ۔ اگر وٕنہِ تہِ اَسہِ یِمَے کار کَرٕنۍ چھِ، اگر اَسہِ وٕنہِ تہِ اَکھ أکِس وٕچھُن چھُ، ژٕ چھُکھ کٲفِر تہٕ بہٕ چھُس مُسلمان، قیامت تہِ یی، نہ آسہِ مُسلمانٕے کانٛہہ، نہ آسہِ کٲفرٕے کانٛہہ۔ اَسہِ چھِ گایِڈ لاین قرآن، اطیعوا اللہ و اطیعوا الرسول۔ سیرت چھِ برونٛٹھ کنہِ۔ مےٚ چھُنہٕ باسان اصحابِ کرام یِم ٲسۍ، تِمن ٲس نہٕ ییٖژاہ سیرت برونٛٹھ کنہِ، ییٖژاہ اَسہِ چھِ۔ لچھن منٛز چھِ حدیث برونٛٹھ کنہِ۔ اگر امہِ پتہٕ تہِ اَسہِ وۄنۍ پانہٕ ؤنۍ کانٛہہ ٹکراو چھُ، یہِ سڑکن پٮ۪ٹھ ترٛاوُن چھُ، یہِ چھِ سٲنۍ بدقسمتی۔ تہٕ دشمن چھُ اَسہِ دۄشوٕنی ژھانٛڈان۔ سُہ چھُ وٕچھان یِم کر کران پانہٕ ؤنۍ دست گریبان کانٛہہ گژھان، بہٕ کرکھ یِم نابوٗد دۄشوے۔ قرآنن چھُنہ سیوٚد ووٚنمُت، پانہٕ ؤنۍ مہٕ کٔرِو تنازٕ، یُس یہِ پھۄکھ تۄہہِ کھولمُت چھُ، یہِ ژَلیو پھِس کران۔ امہِ پتہٕ بوٗزِو نہٕ تُہُنٛد آبروٗ گژھِ۔ أسۍ چھِ وٕنکیٚس تتھ زمانس منٛز، ییٚلہِ وٕنکیٚس دُنیا ژھانٛڈان چھُ، بحرانن دِیِو جواب۔ أسۍ چھِ دعویٰ کران، سون اسلام چھُ سُہ، یُس قیامتس تام انسٲنیت کٮ۪ن سوالن جواب دی۔ أسۍ اگر شُرٮ۪ن پننٮ۪ن وٕچھو، تِم چھِ ایتھیسٹ بنان وٕنکیٚس۔ أسۍ اگر پنٕنۍ جوان وٕچھو، تِم چھِ دَپان، "تہِ کیٛاہ گوٚو؟ دیٖن تہِ کیٛاہ؟ یہِ کۄس بکواس؟" یونیورسٹین منٛز گٔژھِو، یِم اَسہِ یونیورسٹین منٛز پران چھِ، تُہۍ وٕچھِو تِم کیٛاہ چھِ، تَتہِ چھُنہٕ کانٛہہ دیٖنس کانٛہہ ویلیوٗوٕے کانٛہہ۔ تِم یِہنٛدٮ۪ن گرن منٛز پانٛژھ وقت نٮ۪ماز چھِ یِوان پرنہٕ، تِم چھِ وٕنکیٚس امہِ دیٖنہٕ نِش مُتنفر۔ کیٛازِ؟ اتھ منٛز کیٛاہ چھُ؟ اتھ منٛز چھِ یِمے، أژِو مسجدن منٛز، پٔرِو نٮ۪ماز، اکھ أکِس کٔرِو لعن طعن، ؤتھِو تہٕ نیٖرِو۔ باقٕے دُنیاہس منٛز کِتھ کٔنۍ چھُ وۄتھُن، کِتھ کٔنۍ چھُ بِہُن، باقٕے قوم کوٚت وٲتۍ، کِتھ کٔنۍ کٔرٕکھ ترقی۔ آیا أسۍ پانٛژھ سکوٗل آف تھاٹ رلہٕ گٔژھِتھ ہٮ۪کو نا دُنیہکٮ۪ن مسلن جواب دِتھ؟ اَسہِ نِش ہے قرآن لیٹسٹ دیٖن چھُ، سیرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہٕ سیرت اصحاب چھُ۔ اَسہِ ٲسۍ دُنیا کٔژَن تام ؤرین منٛز پوٗرٕ تَتھ پٮ۪ٹھ مسلط گٔے، دُنیاہَس اَکھ علمی خزانہٕ دیُت، اخلٲقی اِنسٲنیت ہیٚچھنٲو اَسہِ۔ أسۍ چھِ وَنان، سون سرور، سون آقا، سون پیغمبر چھُ محسن انسٲنیت۔ آز چھُنہ دُنیا تشنہٕ اَمہِ انسٲنیت کہِ پیغامُک۔ پانٛژھ سکوٗل آف تھاٹ چھِ، پانٛژھ، یعنی أکِس آیہِ چھِ پانٛژھ نفر پننہِ انٹلیکٹ سۭتۍ تشریح کران۔ یہِ پانٛژھ سکوٗل آف تھاٹ کیٛازِ ہٮ۪کن نہٕ دُنیہکٮ۪ن مسٲیلن حل کٔرِتھ؟ اکھ سُہ 2000 ؤری پرون دیٖن کِتھ کٔنۍ یی سُہ کرِ دعویٰ، بہٕ ہسا چھُس مسٲیلن حل کران؟ یہِ 5000 ؤری دیٖن کِتھ کٔنۍ دَپہِ، بہٕ ہسا چھُس سورُے رَٹان؟ أسۍ کوٚت گژھو؟ اَسہِ چھا دۄہَے وۄنۍ سجدہ گاہنٕے پٮ۪ٹھ وٕچھُن، سجدٕ گاہ چھا ترٛاوُن، نہ چھا ترٛاوُن؟ دُنیا ہسا سٲنۍ جوان، واللہ باللہ تاللہ چھُسو وَنان، گرن منٛز اگر کانٛہہ وٕچھوُن تہِ نٮ۪ماز چھُ پَران، شک کٔرۍزیو أمۍ سٕنٛدِ نٮ۪مازِ پٮ۪ٹھ۔ کیٛازِ ییٚلہِ سُہ نٮ۪بر چھُ گژھان، تَتہِ چھِ آسان بدلٕے کَتھ۔ دِلہِ منٛز گٔژھِو وٕچھِو، سانہِ کورِ چھِ 80,000 رۄپیہِ دِوان فلیٹس رٮ۪تس کِراے۔ کال سینٹرس منٛز چھِ آسان کٲم کرٕنۍ، 80,000 رۄپیہِ آیہِ کَتہِ؟ 25,000 رۄپیہِ چھِ راتس رٹان، پنُن جسم فروشی چھِ کران۔ یہِ کُس تعاوُن گوٚو؟ یِم چھِنہ سانہِ کورِ۔ اگر أسۍ ہُمنٕے چیٖزن بیٚہمو، وُنہِ چھِنہٕ أسۍ کٲفِر تہٕ مُسلمانٕے سیوٚد گژھان۔ نۄم یِم لوٗٹر چھِ، تِم نِن۔ بہٕ چھُس یِمن بُزرگن برونٛٹھ کنہِ بیٚیہِ اَکہِ لٹہِ معذرت خٲہی کران، مگر اَسہِ چھُ نظر یِمنٕے بُزرگن پٮ۪ٹھ کہِ یہِ قوم بچٲوُن قبل از اِن کہِ پتہٕ آسہِ نہٕ بچاوُن لایق۔